مسلمان ہسا گٔے کامیاب. یپٲرۍ ووٚنُکھ ییٚمِس تزکیا گوٚو سُہ گوٚو کامیاب. وۄنۍ وۄنۍ کامیٲبی کَتھ وَنو. سورہ مومنس منٛز چھُ قد افلح المؤمنون الذین فی صلاتہم خاشعون, بۄن پہم ؤسِو, الذین یرثون الفردوس هم فیها خالدون. وۄنۍ وۄنۍ ییٚمِس تزکیا گوٚو سُہ گوٚو کامیاب, اور یُس کامیاب گوٚو الذین یرثون الفردوس سُہ بنو اَسہِ جنت الفردوسُک وارث, سُہ بنو اَسہِ جنت الفردوسُک. کَتھ پٮ۪ٹھ میلیو سَمجھ آو تۄہہِ حظ؟ چشمہٕ بچایَن, شرمگاہ بچٲیِس, شرمگاہ چشمہٕ بچٲو, أمۍ سُنٛد دِلَس گوٚو تزکیا. قۄران ووٚن أمِس تزکیا گوٚو سُہ گوٚو کامیاب, اور قۄران ووٚن پانَے یُس کامیاب گوٚو تٔمِس میلہِ جنت الفردوس. کَمہِ ذٔریعہٕ میلیوس؟ چشمہٕ جُکاونہٕ ذٔریعہٕ. اور اَمی ذٔریعہٕ چھُ نوٗر تہِ زٲیِل گژھان, اَمی ذٔریعہٕ چھُ اِنسان ایٖمان تہِ ترٛاوان. وۄپَر ژۄپَر کورٮ۪ن کُن وٕچھان, یہِ چھُ پَنُن ایٖمان تہِ. اَڑٮ۪ن گوٚو قٲدیَن کورٮ۪ن سۭتۍ, گوٚوُکھ نہ حظ. اور نٮ۪برٕ چھِ ہیٚنٛدٮ۪ن سۭتۍ گژھان, کٲنٛسہِ کورِ گوٚو ہیٚنٛدۍ لٔڑکَس سۭتۍ, اور کٲنٛسہِ مُسلمان لٔڑکَس گوٚو ہیٚنٛدۍ کورِ سۭتۍ. ہُہ چھُ پَنُن ایٖمانٕے ترٛاوان, کیٛازِ یِمَن سۭتۍ چھِ رِشتہٕ کَرُن حرام. ییٚلہِ کوٗر بیٚیِس ہیٚنٛدۍ لٔڑکَس سۭتۍ آسہِ, تٔمِس چھُنہ ایٖمان پَنُن کُنُن, تَتھ چھُس تٔمِس سۭتۍ نِکاح. اور یہِ کٔمۍ واتنو اوٚتامَتھ؟ ایٖمانُک سودا کَرنو یِمو غلط اِستعمال یِم چشمہٕ کَرٕنۍ. یہِ چھُ اللہ پاکَن یہِ نوٗر دیُتمُت, یہِ چھُنہ چشمَن ہُنٛد نوٗر. دَپان یا چھُ مےٚ نوٗر اللہ پاکَن عطا. یہِ چھِ تِمنٕے پاے, یہِ کۄس نعمت چھِ یِمَن اللہ پاکَن گاش چھُ دیُتمُت, تِمنٕے چھِ پاے. تِم چھِ محتاج, تھپھ کَرنٕکۍ محتاج, پِشاب کَرنٕکۍ محتاج, بَتہٕ کھٮ۪نٕکۍ محتاج, وَتہِ پَکناونٕکۍ محتاج. اِسلیے چھِ یِمَن چشمَن حِفاظت کَرٕنۍ. اَکھ نوجوان گوٚو أکِس بُزرگَس نِش, فرموس حضرت مےٚ کٔرۍتو دُعا. تٔمۍ دوٚپُس کیٛاہ مَسلہٕ چھُے؟ دوٚپُس نہ حظ, مےٚ چھُ چشمَن گاشی گوٚمُت, مےٚ چھُ گوٚمُت چشمَن گاشی گوٚمُت. ییٚلہِ اِنسان نعمتہِ ناقدری چھُ کَران, پَتہٕ چھُ ہیٚکان اللہ پاک کانٛہہ تہِ عذاب برسٲیِتھ پٮ۪ٹھٕ. پَتہٕ چھَنہٕ أمِس اِنسانَس کانٛہہ گارَنٹی بِلکُل نہٕ کِہیٖنۍ. بَس أمِس چھُ پَتہٕ اِنتِظار کَرُن کَمہِ ساتہٕ یی مےٚ عذاب. فرمَس حضرت مےٚ کٔرۍتو دُعا. دوٚپمَس بَچہِ کیٛاہ گوٚو؟ دوٚپمَس حضرت مےٚ حظ گوٚو چشمَن گاش, اوسُم گاش پَتہٕ گوٚوُم. دوٚپمَس گوٚبرِ کِتھ پٲٹھۍ گوٚوُے؟ دوٚپمَس حضرت پَنٕنۍ گۄناہ. پَنٕنۍ؟ دوٚپمَس نہ حظ, وَن تہِ گوٚوُے کیٛاہ ژےٚ, کِتھ پٲٹھۍ کیٛاہ گۄناہ اوس یُتھ؟ دوٚپمَس بہٕ نہ حظ ہٮ۪کہٕ ؤنِتھ کیٚنٛہہ. تٔمۍ بُزرگَن کوٚر زیادَے اِصرار, زیادٕ اِصرار کوٚرُم. دوٚپمَس ژٕ وَن کیٛاہ غلطی چھےٚ گٔمٕژ؟ دوٚپمَس نہ حظ, بہٕ وَنہٕ پَنٕنۍ یہِ نالایکی تہِ, پَنٕنۍ یہِ بَدبختی وَنہو پانَے. یُس أسۍ حظ ٲسۍ مسجِد پاکَس قریٖب أکِس گَرٕ وٲلۍ سُنٛد گَرٕ, دوٚپمَس تِمَن ٲس قریٖب تَتھٮ۪ن باتھ روٗم, تَتھ گَرَس قریٖب اوس باتھ روٗم. بَس تِمَن حظ بٔچی کیٚنٛہہ, تِم حظ ٲسۍ سرٛان کَرنہِ تور اَژان, اور مےٚ ٲس بَدبختی سوار گژھان. بہٕ حظ اوسُس تَمہِ ترٛوے کِنۍ تِمَن وٕچھان, یِتھُے تِم پَلو ٲسۍ کَڑان, بہٕ اوسُس ترٛوے کِنۍ تِمَن وٕچھان آسان. اوس واریاہ ٹایم حظ گوٚو, اچانک حظ گوٚو مےٚ گاش. مےٚ چھُنہٕ باسان وۄنۍ یی نہٕ مےٚ گاش, یہِ چھُ مےٚ اللہ پاکَن عذاب برسومُت مےٚ پٮ۪ٹھ حظ. اِسلیے اللہ پاک اَسہِ سۭتۍ یہِ معاملہٕ, یُس نافرمان تٔمِس ہیٚکہِ کیٚنٛہہ تہِ تٔمِس سۭتۍ گٔژھِتھ. اِسلیے چھُ پَنٕنٮ۪ن چشمَن حِفاظت, یہِ چھُ اللہ پاکَن یہِ نعمت دِژمٕژ, یہِ چھَنہٕ غلط اِستعمال کَرٕنۍ. اور رمضانَس منٛز چھِ زیادٕ حِفاظت کَرٕنۍ, کیٛازِ یُس اِنسان روزدَر آسہِ تٔمِس چھِ پَنٕنہِ چشمہٕ تہِ روزدَر تھاونہِ, تٔمِس چھِ پَنٕنۍ زٮ۪و تہِ روزدَر تھاوٕنۍ. اِسلیے فرمُکھ ٹایم ووت بہٕ کَرٕ تفصیٖلی کَتھ تُہۍ سۭتۍ. اَکھ گوٚو چشمَن حِفاظت کَرٕنۍ, بیٚیہِ فرمُکھ پَنٕنہِ زبٲنۍ حِفاظت کَرُن, کیٛازِ شیطان چھِ یِموٕے دۄیو سۭتۍ پَتہٕ اَسہِ غرق کَران. اَکھ گوٚو زبان, غٲبت نہٕ کَرٕنۍ کیٚنٛہہ, کٲنٛسہِ ہِنٛز غٲبت نہٕ کیٚنٛہہ. کیٛازِ رمضانَس منٛز چھُ اَسہِ عادت أسۍ زَن وۄنۍ گوٚژھ ٹایم پاس گژھُن, حالانٛکہِ مُسلمان آو نہٕ دُنیاہَس منٛز ٹایم پاس کَرنہِ یا وقت بَناونہِ. یہِ چھِ یُس اِنسان سٕنٛز زِندگی چھِ سٮ۪ٹھاہ قۭمتی, أمِس چھُ اَکھ شاہ قۭمتی, أمۍ سُنٛد چھُ اَکھ شاہ أمِس اَپور تٲری جنتَس, اور یہِ ہٮ۪کہِ جہنمَس وٲلِتھ. اِسلیے چھِنہٕ أسۍ ٹایم پاس کَرنہِ آمٕتۍ بِلکُل. أسۍ ٲسۍ ٹرٛینہِ منٛز اَکہِ دۄہ سفر کَران, تَپٲرۍ چھِ یِوان تِم چَنہٕ کٕننہِ, تۄہہِ اَسہِ وٕچھمُت, تِم چھِ آسان وَنان تَتھ ٹایم پاس, تُہۍ چھو بوٗزمُت حظ. ییٚلہِ ٹرٛینہِ کھَسان, تِم چَنہٕ وٲلۍ چھِ آسان دِونٕے کیٚنٛہہ, ٹایم پاس ٹایم پاس ٹایم پاس, یعنی کھیٚیِو تہٕ ٲس روزِ تُہُنٛد مشغوٗل. ژےٚ وا دوٚپُن مولوی صٲب تُہۍ ہیٚیِو حظ ٹایم پاس, مےٚ اوس خۄداے سُنٛد بنٛدٕ, ژٕ وَن تہٕ مےٚ أسۍ چھا ٹایم پاس کَرُن کِنہٕ وقت چھِ بَناونہِ ٲسۍ آمٕتۍ. تہٕ تٔمۍ ترٛوو کَلہٕ بۄن کُن وۄتھ. تہٕ اَصٕل چھُ مُسلمان آمُت وقت بَناونہِ یور, کیٛازِ یہِ چھِ آخرَتٕچ کھیتی. یہِ چھُ حدیٖث پاکَس منٛز, اَتھ دُنیا مزرات الآخرا, میٛانیو بَندو یُس یہِ دُنیاہٕچ زِندگی چھُ آخرَتٕچ کھیتی. اور ییٚلہِ اِنسان مشقت کِس گَرَس منٛز چھُ آسان, دارالعملَس منٛز ییٚلہِ آسان, یہِ چھُ دارالعمل, یہِ چھُ عمل کَرنٕچ جاے, تَتہِ چھُنہٕ اِنسان ژھۄپہٕ کٔرِتھ بِہُن, تٔمِس چھُنہٕ وقت گُزارُن کیٚنٛہہ, تٔمِس چھُ وقت بَناوُن تَتہِ. کیٛازِ یِہوے اَکھ شاہ ہیٚکہِ اَسہِ جنتُک سبب تہِ بٔنِتھ, اور یِہوے اَکھ شاہ ہیٚکہِ جہنمُک سبب تہِ. اَکہِ شاہ ذٔریعہٕ ہیٚکہِ سون ایٖمان بٔنِتھ, اور اَکہِ شاہ ذٔریعہٕ ہیٚکہِ سون ایٖمان گٔٹِتھ تہِ. اِسلیے چھُ بہرحال اِنسان یِتھُے رمضانَس واتان چھُ, پَتہٕ چھُ یار دۄہَس بیٚہوان, پارکَن کُن گٔے, جنٛگلَس کُن گٔے, اورٕ یورٕ گٔے, باغَن واغَن کُن, پَتہٕ چھِ کَتھ آسان کَران وۄپَر ژۄپَر, ہُمَن ہٕنٛز کَتھ, ہَمسایَن ہٕنٛز کَتھ, مَستوٗرات چھُ سَمَن, ہورٕ یورٕ لاجَکھ کَتھٕ کَرنہِ. اَمہِ ذٔریعہٕ چھُ سون اَکھ ایٖمان تہِ نۄقصان گژھان, اور بیٚیہِ چھُ سانٮ۪ن روزان سٮ۪ٹھاہ نۄقصان. بیٚیہِ کیٛاہ چھُ گژھان ییٚلہِ اِنسان غٲبت چھُ بیٚیہِ سُنٛد کَران, یِم أمِس اِنسانَس اعمال آسن تٔرمٕتۍ میلیمٕتۍ, نیکی آسَن کَمامژٕ, تِم چھِ آٹومیٹِکلی بیٚیِس واتان, چاہے سُہ کَتہِ تہِ ٲسِن, عربَس منٛز ٲسِن, اجمَس منٛز ٲسِن, اَمریٖکاہَس منٛز ٲسۍتَن, تَتِچ غٲبت کٔر, ییٚمہِ سٕنٛز نیکی آیہِ تُلنہٕ لگاونہٕ آیہِ بیٚیِس. اِسلیے چھُنہٕ پَنُن ایٖمان خراب کَرُن, پَنٕنۍ روزٕ چھَنہٕ خراب کَرنہِ کیٚنٛہہ. ییٚلہِ اِنسان صحیح پٲٹھۍ رمضان گُزاران چھُ,
پن چشمن کر حفاظت پن زی کر حفاظت پن روز یعنی رمضان گزار تھے پہ یت پہ گزارن یت پہ گزارن یت پہ شریعت ونان تت پہ گزارو پہ یتھے انشاء اللہ چندر وچو یعنی عید یتھے انشاء اللہ وچو تم دہ وچو پانے اس مز تبدیلی انشاء اللہ اصل تبدیلی آس انشاء اللہ آمت سن اعمال آن بہتر گمت سن اللہ پاک سے تعلق آس عجیب سانے نماز ہن کیفیت آس بدلیم سانے ذکر ہن کیفیت آس بدلیم سانے معمولات آس بدلیم سانے یارن دوستن سے وتھن بہن آس عجیب تبدیلی آس آمت اور انشاء اللہ نیک فعال تھاو کہ انشاء اللہ آس دنیا حالات بدلن امہ ذریعہ انشاء اللہ مسلمان خاطر آس انشاء اللہ موافق حالات امہ پتہ انشاء اللہ البتہ یہ انسان تیوت نتے کرو ہاں ہوٹل تین یل دکان تین یل اندر کن آن کھیون چون اجازت کمس اجازت تم سی روز تراس یمس شدید تکلیف آمس کان ڈاکٹر دین دار ڈاکٹر ون ٹے سی واتی روز روزو ست تکلیف چون مرض بڑھ ٹھہ ہوں روزدار اگر روزدار رودک چون واتی شدید نقصان چین جسمس تمس اجازت اور تمس تھی کھلن کھلا اجازت کھینس ژور ٹور کھی تمس گھس گرکین تگن پی حائزاس متعلق آمت اس ماحولی تکلیفس مزان تمس متعلق آمت کہ سہ آس وتھان تمہن چھنا مستوران پن تکلیف آسان رتک تمہن تہ اجازت تم کیا کرن شنگن نہ تمہن یتھے سحری کھین تھی تھی کھیو سحری تمہن ست ہاں تمہن روز تمہن دون حرام تھونی البتہ رمضان کس احترامس مز گرکین تہ گھس پائی لگن یہ سانی موج یا بنی یا ہمشیر یہ دہل کھاو امس تکلیف ست وت ست کھی سحری اور پتہ آس دہلی تہ آس کھیون گرکین گھس پائی لگن نہ تین کھینکوی نہ رنک بالکل سارے گرکین گھس آن پائی یہ روزدار کان مستورات بچس دود دن تمس اختیار کہ سہ ہیکہ اختیار کرت سہ ہیکہ دہل کھاو رودت البتہ کھلم کھلا کھی نہین تہ کان مستورات یمس یور مز بچ یمس اللہ پاکن بخشائش کرمت تمس اجازت البتہ تمس اجازت کھلم کھلا کھینس یتھے پہ کان مسافر سفرس مز اجازت بت کھینس روزدار روز یا دہل کھاو روزنس البتہ تمس اجازت کھلم کھلا کھینس رمضان احترام ملحوظ تھاون اور یہ احترام کرن باطنی طور پہ اور ظاہرن تہ احترام اور ظاہری کھوت زیادہ احترام کرن باطنی طور کیاز انسانس اصل باطن یہ ظاہری ڈانچہ یہ کان ویلیو یا ظاہر سانس کیاز یل انسان مرن یت لاش تلان تو لگاون کھڑس مز اور کھڑس مز قبری مز اور قبری مز کم یو صرف کتنا دوی ترے وہر دو پانچ وہر بعد گھن تک اڑجے ہوت نیران کن سات سن بزرگ قبر کھنان تک بروٹ کان مرد وڑرومت پہ وچن تم اڑجے تتنا وچان اصل یہ ڈانچہ یہ کان ویلیو اصل سنس حقیقت سہ گو سنس روحس باطن سون روح اس لیے زیادہ پی خیال تھان جسم کھت کت روحس اور سانہ اس روز امیک روح آسان اور جسم آسان اللہ پاکن ہر کون چیزس ظاہر تو باطن بنوت نمازن ظاہر تو باطن ظاہر کھوت زیادہ آن تھان خیال باطنس اللہ پاک دین ون بوزن کھت عمل کرنک توفیق سبحان اللہ بحمدہ سبحان